الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ سیونتھ کلاس، مضموٗن چھُ اُردو۔ اوترٕ یُس اَسہِ موضوع اوس تُلمُت، سُہ اوس ماحولیاتی آلودگی کیوں اور کیسے۔ تۄہہِ وٕچھِو اَتھ منٛز کہِ کِتھ کٔنۍ یِم سٲنۍ غلط حرکات چھِ، تِم کِتھ کٔنۍ چھِ سٲنِس ماحولَس پٮ۪ٹھ غلط اثر ترٛاوان۔ تہٕ ییٚلہِ ماحول صاف چھُ، تیٚلہِ چھِ أسۍ تہِ صاف۔ اگر ماحول سون چھُنہٕ کینٛہہ، تیٚلہِ چھُنہٕ أسۍ تہِ روزو نہٕ زِندٕ کینٛہہ۔ اس لیے توٚر اَسہِ اَمہِ سبقہٕ تَل فِکرِ کہِ اَسہِ کِتھ کٔنۍ پَزِ پَنُن ماحول صاف تھاوُن، اَسہِ کِتھ کٔنۍ پَزِ پَنُن ماحول بَچاوُن۔ تہٕ أسۍ بحیثیتِ فرد کِتھ کٔنۍ ہٮ۪کو أسۍ ماحول بَچاونَس منٛز پَنُن، کیٛاہ چھِ وَنان، اَتھٕ واس دِتھ؟ یہِ پوٚر اَسہِ اوترٕ۔ آز چھِ اَتھ أسۍ سوال زٕ لیکھۍ مےٚ ییٚتٮ۪ن۔ اَتھ پَرو أسۍ یِم سوال زٕ، بیٚیہِ چھُ اَتھ منٛز تھوڑا گرٛامر، تَتھ گرٛامرَس مُتعلِق تہِ کَرو۔ أمۍ چھُ ووٚنمُت، ماحول کیسے بگڑتا ہے۔ گۄڈٕنِچ کَتھ گژھِ یہِ کہِ اِنسان گژھِ گۄڈٕ سوال گژھِ اَصٕل پٲٹھۍ سَمجھُن کہِ سوال کیٛاہ چھُ اَسہِ وَنان۔ تِکیٛازِ ییٚمِس سوال توٚر فِکرِ، دَپان تٔمِس ہسا آو نٮ۪صفہٕ جواب أتی سَمجھ۔ اگر سوال آو نہٕ سَمجھ کینٛہہ، تیٚلہِ چھِ گژھان پَتہٕ پرٛابلِم۔ وٕچھِو سا تہِ گوٚبرو، یہِ چھُ وَنان ماحول کیسے بگڑ، کہِ ماحول کِتھ کٔنۍ چھُ بِگڑان۔ اَتھ لیوٚکھ اَسہِ کہِ ہمارے ارد گرد، اَسہِ أنٛدۍ پٔکۍ، جو ہوا، یُس ہسا ہوا چھُ، پانی، آب چھُ، پیڑ پودے، یِم کُلۍ کٔٹۍ چھِ، اور سینکڑوں قسم کے جاندار، بیٚیہِ ییٖتیٛاہ تہِ زُو زٲژ چھِ، ییٖتیٛاہ تہِ چاروٲے چھِ وغیرہ، اس کو ماحول کہتے ہیں، اَتھ چھِ أسۍ ماحول وَنان۔ اور ان سب کا آپس میں گہرا تعلق ہے، یِمَن چھُ آسان پانہٕ ؤنۍ زبردست تعلق، یِمَن چھُ پانہٕ ؤنۍ تعلق۔ اگر ان عناصر، یِم ییٖتیٛاہ عنصر چھِ، اگر یِمو منٛز کُنہِ تہِ عنصرس منٛز کانٛہہ تہِ خرٲبی پٲدٕ گٔے، تَمہِ سۭتۍ چھُ سون ماحول کیٛاہ گژھان؟ خراب گژھان۔ آبادی بڑھنے سے ماحول پر کس قسم کا، اگر ہسا آبٲدی بڑھان چھُ، اَمہِ سۭتۍ کُس اثر چھُ ماحولس پٮ۪ٹھ پٮ۪وان؟ آبادی بڑھنے سے ضرورت، یُتھُے آبٲدی بڑے، ضروٗرت تہِ بڑے۔ اگر کُنہِ گرس منٛز زٕ نفر آسن، تِم رَنن تیُتُے بتہٕ۔ اگر 20 آسن، تِمن چھِ بٔڑ دیگ کھالٕنۍ۔ یعنی یۄس ییٖژاہ ضروٗرت چھِ، یۄس ییٖژاہ آبٲدی چھِ، تس تیٖژاہ چھِ ضروٗرت تہِ، تَمی حساب چھِ ضروٗرت۔ ان ضرورتوں کو پورا کرنے کے لیے قدرتی وسائل پر، دَپان ییٚلہِ ہسا یِم ضروٗرت آسہِ پوٗرٕ کرٕنۍ، اَمیُک ڈایریکٹ اثر چھُ پٮ۪وان کَتھ پٮ۪ٹھ؟ قدرتی۔ مثال کے طور پر اگر أکِس تہِ ہاکہٕ ڈوٗر آسہِ، بیٚکِس تہِ، أکِس چھِ 10 بٲژ، تِمن کڑان تَتھ ہاکہٕ ڈوٗرِس اَکُے دۄہ، یِمن زٕے بٲژ چھِ، تِمن نیران توتہِ 10 دۄہ۔ بیٛاکھ کیٛاہ گوٚو؟ دوسری طرف صنعتی، بیٚیہِ ہسا آو صنعتی انقلاب۔ یُس یہِ صنعتی انقلاب آو، أمۍ کَرِ مِشیٖن۔ مثال کے طور أسۍ وٕچھو یَپٲرۍ یُس یہِ اَسہِ یَپٲرۍ یہِ ماوَر ٲسۍ، ماورِ منٛز ٲسۍ بیلہٕ سۭتۍ کران کٲم، دۄہَس کوٗتاہ کَڑہَن تِم؟ کَمٕے۔ تَمہِ سۭتۍ بَچے اَسہِ باجِر، سٮ۪کھ وغیرہ۔ مگر ییٚلہِ تَتھ ڈوزر لوگُکھ، تٔمۍ نی تَتھ دۄب کٔرِتھ، تَتہِ چھُنہٕ دوٗر دوٗر تام سیٚکہِ یا باجرِ ہُنٛد نِشان کینٛہہ۔ جس سے قدرتی وسائل، یِم قدرتی وسائل آسہِ، قدرتی وسائل گٔے یِمَے، جنگل چھُ، زٔمیٖن چھُ، آب چھُ، یِم کیٛاہ چھِ وَنان، یہِ کہِ سٮ۪کھ باجِر چھُ وغیرہ، اَتھ پٮ۪ٹھ تہِ ہسا بڑیو دباو۔ ییٚلہِ أسۍ مِشیٖنو سۭتۍ لٔگۍ کَڑنہِ، یہِ لوٚگ اس طرح ماحول، اَمہِ سۭتۍ چھُ ماحولَس پٮ۪ٹھ کیٛاہ پٮ۪وان؟ بُرٕ اثر۔ اَمہِ پَتہٕ چھُ تۄہہِ گرٛامر پویِنٛٹ اَکھ ییٚتٮ۪تھ ہیٚچھناوُن۔ دَپان، اسم ہسا چھُ، اسمس ہسا چھِ زٕ قٕسم۔ یُس اسم چھُ آسان، اسمس چھُ زٕ قٕسم۔ اکھ چھُ اسمِ تصغیٖر، بیٚیہِ چھُ اسمِ تکبیٖر۔ تکبیٖر چھُ درٛامُت کِبرٕ منٛز۔ کِبر مطلب گوٚو بڑا۔ کِبر مطلب گوٚو، ییٚلہِ أسۍ کانٛہہ اسم وٕچھان چھِ، چوٗنٛکہِ اسم گوٚو چیٖز تہِ، اسم گوٚو کُنہِ جایہِ ہُنٛد ناو۔ کانٛہہ چیٖز اگر اَسہِ یہِ وَنُن آسہِ، یہِ ہسا چھُ بوٚڑ، تَمہِ باپتھ چھِ أسۍ اسمِ تکبیٖر استعمال کران۔ مثال کے طور پر یہِ چھُ وَنان، بعض اسموں کو بڑائی کے لیے کسی، اگر ہسا کانٛہہ اسم آسہِ، تَتھ منٛز آسہِ اَسہِ بجر اَنُن، یا آسہِ اَسہِ وَنُن، یہِ ہسا چھُ سایزٕ نِش، اَمہِ نِش بوٚڑ، تیٚلہِ ہسا چھِ أسۍ تَتھ منٛز تھوڑا کران چینج، تَتھ منٛز چھِ أسۍ تھوڑا تبدیٖلی کران۔ تَتھ ہسا چھِ وَنان کیٛاہ؟ تَتھ چھِ وَنان اسمِ تکبیٖر۔ مثال کے طور پر پکڑی، پکڑیا، بات، بتنگڑ۔ بات گٔے لۄکٕٹ کَتھ، بتنگڑ گٔے واریاہ بٔڑ کَتھ۔ تَوَے چھِ أسۍ وَنان، بات کا بتنگڑ مت بناو، یعنی یہِ چھِ لۄکٕٹ کَتھ، اَتھ مہ بناو ژٕ بٔڑ کَتھ کینٛہہ۔ مگر دَپان کُنہِ ساتہٕ ہسا چھِ گژھان کٲم، کُنہِ ساتہٕ ہسا چھِ أسۍ اَتھ کران کٲم، أسۍ چھِ شروٗعس منٛز اَتھ کینٛہہ بڑاوان۔ تۄہہِ آسیو پوٚرمُت سابقہ، بیٚکِس چھِ أسۍ وَنان لاحقہ۔ سابقہ گوٚو یُس شروٗعس منٛز یی، کانٛہہ تہِ اسم اَتھ یی شروٗعس منٛز۔ لاحقہ گوٚو یُس پتہٕ کَنہِ۔ مثال کے طور پر اگر أسۍ غیرت نِمو، غیرت چھُ اَسہِ نِش اکھ لفظ، اگر أسۍ اَتھ شروٗعس منٛز بے لگاوو، اَتھ لگاوو أسۍ شروٗعس منٛز بے، یہِ بنیو بے غیرت۔ یُس یہِ بے چھُ، یہِ گوٚو سابقہ۔ یہِ کیٛاہ گوٚو؟ سابقہ۔ لاحقہ گوٚو اگر ہورٕ کَنہِ یی، مثال کے طور پر درس چھُ ییٚتٮ۪تھ، اگر أسۍ اَتھ یورٕ کَنہِ لگاوو گاہ، یہِ بنیو درس گاہ۔ یُس اَسہِ پتہٕ کَنہِ اَتھ لگوو، یہِ گوٚو لاحقہ۔ یہِ کیٛاہ گوٚو؟ لاحقہ۔ دَپان کُنہِ ساتہٕ ہسا چھُ یِوان شروٗعس منٛز، کینٛہہ لگاونہٕ، شاہ لگاونہٕ۔ کیٛاہ لگاونہٕ؟ شاہ۔ ییٚلہِ ہسا تُہۍ شاہ لگٲیِو، تَمہِ سۭتۍ ہسا گژھِ کٲم، یہِ ہسا بنہِ اسمِ تکبیٖر۔ کیٛاہ بنہِ؟ اسمِ تکبیٖر۔ مثال کے طور پر أمۍ چھُ ییٚتٮ۪تھ دیُتمُت رگ۔ تُہۍ یَپٲرۍ نظر، یِتھ کٔنۍ رگ۔ کیٛاہ چھُ؟ اگر أسۍ اَتھ کَرو کٲم، شاہ لگاوو، یہِ بَنیو شاہ رگ۔ رگ گٔے کانٛہہ تہِ رگ، اگر کُنہِ جایہِ رگ تہِ ژھیٚنہِ، پریشٲنی گٔے نہٕ۔ شاہ رگ گٔے سُہ، یَپٲرۍ شاہ کھسان وَسان چھُ۔ اگر یِہوٚے اِنسانَس ژھیٚنہِ تہٕ موٗد، گٔے بٔڑ رگ۔ توٗت، شاہ توٗت۔ شاہ توٗت چھُو تۄہہِ ساروِیَن پَتہ ہاے، بادشاہ توٗت۔ باز، اَمی منٛز درٛاو شاہ باز۔ یِتھَے کٔنۍ چھُ راہ، اَمی منٛز درٛاو شاہ راہ۔ شاہ راہ، تۄہہِ چھُو پَتہ، دۄہَے چھِ یِوان قومی شاہ راہ، نیشنل ہاے وے۔ کار، شاہ کار۔ شاہ کار گٔے سُہ کٲم تھٮ۪کٕنۍ لایق کٲم۔ ٹھیٖک؟ یِتھَے کٔنۍ چھُ اسمِ تصغیٖر۔ دَپان بعض اوقات اسم میں ذرا سی تبدیلی آسہِ، کُنہِ ساتہٕ ہسا چھِ تھوڑا أسۍ تبدیٖلی کران یا کینٛہہ اضافہٕ چھِ أسۍ کران، کینٛہہ چھِ أسۍ ہُراوان۔ دَپان تَمہِ سۭتۍ ہسا چھُ بنان اَسہِ کانٛہہ اسم آسہِ، سُہ بناوون أسۍ اسمِ تصغیٖر۔ مثال کے طور پر ییٚتٮ۪تھ چھُ اسم، یہِ بناوون أسۍ کیٛاہ؟ اسمِ تصغیٖر۔ ہورٕ چھُ یہِ اسم دِتھ، یہِ بناوون اسم۔ مثال کے طور پر بیٹی، بیٹی گٔے کوٗر، مگر اگر وَنُن آسہِ لۄکٕٹ کوٗر، تیٚلہِ گوٚو بِٹیا۔ ٹھیٖک، بِٹیا۔ یِتھَے کٔنۍ اگر آسہِ ٹوکرا، ٹوکرا گٔے ٹوکر، مگر أسۍ وَنو ٹوکری۔ کیٛاہ وَنو؟ ٹوکری۔ یِتھَے کٔنۍ چھِ دَپان، کُنہِ ساتہٕ ہسا چھِ اَتھ لگاوان أسۍ چ۔ کیٛاہ چھِ لگاوان؟ چ۔ چ سۭتۍ ہسا چھُ بَنان یہِ لۄکُٹ۔ مثال کے طور پر اگر باغ آسہِ، باغیچہ۔ باغیچہ۔ یِتھَے کٔنۍ چھُ أمۍ لیوٗکھمُت کِتاب۔ کِتابچہ۔ کیٛاہ چھُ؟ کِتابچہ۔ دیگ۔ دیگچہ۔ دیگچہ۔ دیگ، دیگچہ۔ خان، دسترخوان۔ خانچہ، لۄکُٹ۔ یِتھَے کٔنۍ چھُ پاگل۔ پاگلچہ۔ تہٕ یِتھ کٔنۍ توٚر اَسہِ فِکرِ کہِ یُس یہِ ٲسۍ أسۍ پَران اسمِ تکبیٖر، اسمِ تصغیٖر، کہِ اسمِ تکبیٖر گوٚو بوٚڑ اسم، اسمِ تصغیٖر کیٛاہ گوٚو؟ لۄکُٹ اسم۔ یہِ کِتھ کٔنۍ چھِ أسۍ بَناوان؟ پَتہٕ چھُو تۄہہِ یہِ وَنان کہِ دَپان غور کَرنٕچ کَتھ ہسا چھُ کہِ جنٛگل یُس ہسا، یہِ ہسا چھُ سانہِ ماحولُک اَہَم جُز، یُس ہسا یہِ جنٛگل چھُ، دوٚیِم پویِنٛٹ چھُ أمۍ لیوٗکھمُت، اَمہِ منٛز ہٮ۪کو أسۍ تعمیٖری لٔکرِ کٔڑِتھ، یعنی لٔکٕر کٔڑِتھ، بیٚیہِ ہسا چھُ زیُن تہِ بَنان، کاغذ بَناونہٕ خٲطرٕ تہِ چھُ خام مواد أتی نیران، جڑی بوٗٹی چھِ نیران، بیٚیہِ تہِ چھِ باقٕے چیٖز، گِش چھُ وغیرہ چھُ، یِم چھِ نیران اَتہِ۔ کہِ یُس ہسا یہِ جنٛگل چھُ، اَمہِ سۭتۍ ہسا چھِ سٲنۍ خوشحالی۔ جنٛگلات چھِنہٕ صرف معٲشی خوشحالی خٲطرٕ، بلکہِ یہِ چھُ ماحولُک تہِ اَہَم جُز۔ اَتہِ ہسا چھِ قٕسم قٕسمٕکۍ جانور روزان۔ غور کٔرِو، یُس یہِ رواں دواں دٔریاوَن ہُنٛد صاف شفاف آب چھُ، یہِ کَتہِ پٮ۪ٹھ چھُ یِوان؟ یہِ چھُ سورُے دٔریاوَو پٮ۪ٹھٕ یِوان۔ آبادی بڑنہٕ، دَپان، یُس ہسا آبٲدی بڑے، اَمہِ سۭتۍ ہسا پیوٚو جنٛگلاتَن پٮ۪ٹھ تہِ زبردست اثر۔ جنٛگلاتو نِش ہسا چھِ واریاہ، جنٛگلاتو نِش زیادٕ کھۄتہٕ زیادٕ چیٖز حٲصِل کرنہٕ خٲطرٕ ہسا چھِ کُلۍ یِوان ژَٹنہٕ۔ کُلۍ چھِ یِوان صاف کرنہٕ، جنٛگل چھِ یِوان صاف کرنہٕ، اَمہِ سۭتۍ ہسا چھُ سون ماحول خراب گژھان۔ تہٕ ییٚلہِ ہسا یہِ ماحول خراب گژھِ، اَمہِ سۭتۍ ہسا چھُ سانٮ۪ن موسمن پٮ۪ٹھ تہِ غلط اثر پٮ۪وان۔ تہٕ ییٚلہِ ہسا وۄنۍ ماحول خراب گوٚو، اَمہِ سۭتۍ ہسا چھُ موسمن پٮ۪ٹھ تہِ اثر۔ اس لیے ہسا پزِ اَسہِ کہِ اَسہِ ہسا پزِ یِمن جنٛگلن ہٕنٛز حفاظت کرٕنۍ۔ یہِ چھُو تۄہہِ تُہنٛدِ کلاس لحاظ تھوڑا ٹِپس تہِ، اَمہِ پٮ۪ٹھ ہیٚکِو تُہۍ اکھ مضموٗن تہِ لیکھِتھ، جنگلات کے فائدے۔ اَتھ منٛز ہیٚکِو تُہۍ یِم تمام چیٖز کہِ جنگل ہسا چھُ سانہِ ماحولُک اکھ اہم جُز، یِم تمام چیٖز ہیٚکِو تُہۍ یِم أمۍ لیکھمٕتۍ چھِ۔ اَمہِ پتہٕ اگر کٲنٛسہِ کُنہِ تہِ جایہِ کینٛہہ پرابلم گژھِ، سُہ کرِ فون۔